السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، آز چھُ دوٚیِم پارٹ حروفِ لیٖنُک، یعنی یا لیٖن چھُ اَسہِ پَرُن۔ اَسہِ وَنیو یا لیٖن، حروفِ لیٖن کیٛاہ کیٛاہ چھُ۔ حروفِ لیٖن چھِ واو لیٖن اور یا لیٖن۔ یا لیٖن کیٛاہ وَنیو، واو لیٖن کیٛاہ وَنیو؟ واو، اگر واو ساکِن برٛونٛہہ کیٛاہ آسہِ، زبر آسہِ، تیٚلہِ آسہِ واو لیٖن۔ اور اگر یا ساکِن برٛونٛہہ کیٛاہ آسہِ، زبر آسہِ، تیٚلہِ گژھِ یا لیٖن۔ اگر یا ساکِن برٛونٛہہ کیٛاہ آسہِ، زبر آسہِ، تیٚلہِ گژھِ یا لیٖن۔ ٹھیٖک چھُ؟ وۄنۍ پَرو أسۍ، یِم چھِ دۄنوَے حروٗف پٮ۪وان اَسہِ نرمی ہِنٛدۍ آواز اور معروٗف آواز منٛز پَرٕنۍ۔ تہٕ حروفِ لیٖن تھٲیِو دھیان، یہِ گوٚو یا لیٖن، یعنی یا ساکِن۔ ہمزہ یا زیر ای، ہمزہ یا زبر I, با یا زبر بَے، تا یا زبر تَے، ثا یا زبر ثَے، جیم یا زبر جَے، حا یا زبر حَے، خا یا زبر خَے، دال یا زبر دَے، ذال یا زبر ذَے، را یا زبر رَے، زا یا زبر زَے، سین یا زبر سَے، شین یا زبر شَے، صاد یا زبر صَے، ضاد یا زبر ضَے، طا یا زبر طَے، ضا یا زبر ضَے، عین یا زبر عَے، غین یا زبر غَے، فا یا زبر فَے، قاف یا زبر قَے، کاف یا زبر کَے، لام یا زبر لَے، میم یا زبر مَے۔ نون یا زبر نَے، واو یا زبر وَے، ہا یا زبر ہَے، ہمزہ یا زبر اَے، یا یا زبر یَے۔ تہٕ وۄنۍ پَرو أسۍ مشق اِنشاءاللہ۔ مشقہِ منٛز تَریو تۄہہِ اِنشاءاللہ اَصٕل پٲٹھۍ سمجھ۔ ہمزہ یا زبر اَے، نون زبر نَ، اَیْنَ، صاد یا زبر صَے، فا پیش فُ، صَیفُ، ہمزہ زبر اَ، با زبر بَ، واو یا زبر وَے، اَبَوَیْ، ہا زیر ہِ، اَبَوَیْہِ، یا کھڑا زبر یا، لام یا زبر لَے، تا زبر تَ، نون یا زیر نی، یا لیتنی۔ ییٚتٮ۪ن چھِ یا مدہ، ییٚتٮ۪ن تھٲیزیو دھیان، تھٲیزیو، ٹھٔہر سا اَکھ مِنَٹ۔ وٕچھ سا۔ تھٲیِو سا دھیان۔ یُس یہِ یا تنی نون یا زیر نی چھُنا، یہِ چھُ یا مدہ، کیوں یا ساکن سے پہلے زیر ہے تو یا مدہ ہوگا۔ اور یا ساکن برٛونٛہہ اگر زبر آسہِ، تیٚلہِ چھُ یا لیٖن گژھان، ٹھیٖک چھا؟ ہاں۔ ہمزہ واو زبر اَو، ہا یا زبر ہَے، تا زبر تَ، اَوْحَیْتَ، ییٚتٮ۪ن چھُ یہِ واو لیٖن، ییٚتٮ۪ن چھُ یا لیٖن، ٹھیٖک چھا؟ عین یا زبر عَے، نون یا زبر نَے، نون زیر نِ، عَیْنَیْنِ، لام الف زبر لا، یہِ گوٚو الف مدہ، ہاں۔ را یا زبر رَے، با زبر بَ، لا ریب، غین یا زبر غَے، را یا زیر ری، غَیْرِ، یہِ گوٚو یا مدہ، ٹھیٖک چھا؟ تھاوُن تُہۍ دھیان، پٔتِم سٲری سبق دۄہراوُن تۄہہِ۔ با یا زبر بَے، نون زبر نَ، بَیْنَ، یا زبر یَ، دال یا زبر دَے، ہا زیر ہِ، یَدَیْہِ، بَیْنَ یَدَیْہِ۔ یا پیش یُ، نون الف زبر نا، یہِ گوٚو الف مدہ، ہاں۔ دال واو زبر دَو، نون زبر نَ، یُنادَوْنَ، یہِ گوٚو واو لیٖن۔ ہا یا زبر ہَے، ہا زبر ہا، یہِ گوٚو الف مدہ، ہاں۔ تا زبر تَ، ہَیْہَاتَ۔ ہمزہ واو زبر اَو، جیم زبر جَ، سین زبر سَ، اَوْجَسَ، سین پیش سُ، لام یا زبر لَے، میم کھڑا زبر ما، نون پیش نُ، سُلَیمانُ، فا زبر فَ، تا زبر تَ، عین الف زبر عَ، فَتَعَا، الف مدہ، ہاں۔ لام یا زبر لَے، نون زبر نَ، فَتَعَالَیْنَ۔ ٹھیٖک چھا؟ تہٕ أزکِس لیکچرس منٛز یُتُے، اِنشاءاللہ مِلو أسۍ اِنشاءاللہ نیکسٹ لیکچرس پٮ۪ٹھ۔ گُزٲرِش، اگر کانٛہہ بوے گۄڈٕنِکہِ لَٹہِ چھُ یَتھ لیکچر وٕچھان، تٔمِس پَزِ پٔتِم لیکچر سٲری وٕچھِنۍ، تاکہِ تٔمِس یِیہِ یِم سٲری لیکچر اَصٕل پٲٹھۍ سَمٕجھ۔ تہٕ بیٚیہِ اگر ماشاءاللہ سانہِ یَتھ فیس بُک پیجَس پٮ۪ٹھ کانٛہہ بوے نوٚو چھُ وٕچھان وٕنکیٚس یہِ لیکچر، سُہ تھایہِ فالو کٔرِتھ یہِ پیج، تاکہِ اَمہِ سۭتۍ یی فٲیدٕ تٔمِس، ییٚمہِ ساتہٕ یہِ سون لیکچر، یعنی ییٚمہِ ساتہٕ أسۍ بیٛاکھ لیکچر اَپلوڈ کَرو، اِنشاءاللہ تَمِچ نوٹِفِکیشَن یی تٔمِس یَتھ منٛز پیجَس پٮ۪ٹھ۔ تَمہِ سۭتۍ نوٹِفِکیشَن یی تٔمِس فیس بُکَس پٮ۪ٹھ، تاکہِ سُہ ہیٚکہِ پَتہٕ لیکچر ڈایریکٹلی وٕچھِتھ۔ دوٚیِم چیٖز چھُ یہِ، ویٖڈیو چھِ أسۍ ماشاءاللہ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ اَپلوڈ کَران۔ اگر کانٛہہ بوے یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ یَژھان یہِ وٕچھُن، تہٕ لِنک چھُ پٮ۪ٹھ کَنۍ ٹایٹل بارَس منٛز دِتھ، سُہ ہیٚکہِ تَتٮ۪ن لِنک پٮ۪ٹھ کِلِک کٔرِتھ، سُہ ہیٚکہِ ڈایریکٹ فیس بُک چَنلہِ پٮ۪ٹھ تہِ گٔژھِتھ۔ تہٕ بیٚیہِ چھِ بیٛاکھ عرض کہِ ویٖڈیو چھُ شِیر کَرُن، تاکہِ یہِ واتہِ سارنٕے بایَن تام۔ تہٕ یُس بوے نہٕ درسگاہ ہیٚکہِ گٔژھِتھ، اَصٕل چھُ بہتر طریٖقہٕ چھُ ہیٚچھناونُک تہٕ ہیٚچھنُک سُنت طریٖقہٕ چھُ فیس ٹُو فیس ہیٚچھُن۔ یہِ چھُ صحابہن نِش ثٲبِت، ٹٲٹھۍ نبی صلی اللہ علیہ وسلم فیس ٹُو فیس صحابہ ہیٚچھنٲومٕتۍ۔ تہٕ وۄنۍ اگر کانٛہہ چھُ تِتھِس کارَس منٛز، تٔمِس پَزَن سُہ، مطلب، ہَتہٕ بٔدۍ کوٗشِش کَرٕنۍ تاکہِ سُہ پَرِ کٲنٛسہِ، ماشاءاللہ، مولوی صٲبَس نِش فیس ٹُو فیس، تَتٮ۪ن چھِ واریاہ کَنسیپٹ کٕلیر گژھان۔ تہٕ وۄنۍ اگر تَمہِ، مطلب، زیادٕ بِزی چھُ کانٛہہ، سُہ ہیٚکہِ یِم لیکچر اَصٕل پٲٹھۍ وٕچھِتھ، تاکہِ یوٗت کال اللہ تعالیٰ تٔمِس توفیٖق دِیہِ ییٚمہِ کامہِ نِش چھوڑنہٕ۔ پَتہٕ چھُ بہتریٖن طریٖقہٕ چھُ یِہوٚے کہِ بہٕ کَرٕ تۄہہِ عرض، کٲنٛسہِ مولوی صٲب، حافظ صٲبَس نِش گژھُن، تَتٮ۪ن یہِ قرآن پاک درست کَرُن۔ تہٕ وۄنۍ اگر کانٛہہ بوے چھُ، ییٚمِس بِچارَس نہٕ تِم ذرایع چھُ، سُہ ہیٚکہِ نہٕ، مطلب، یہِ کٔرِتھ کینٛہہ، وٕچھِتھ کینٛہہ، یعنی گٔژھِتھ کینٛہہ کٲنٛسہِ مولوی صٲبَس نِش، تِہِنٛدِ خٲطرٕ چھُ بہتر کہِ سُہ ہیٚکہِ یِم سانیو ویٖڈیو ذٔریعہٕ فٲیدٕ تُلِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔